فوکس پیش کرتا ہے۔ کیٛاہ پینہ والٮ۪ن چیٖزن ہٕنٛز رفتارس منٛز چھا کانٛہہ تبدیلی؟ پینہ وِزِ چھُ نہٕ چیٖزن ہٕنٛزِ حرکتٕچ سمژ منٛز کانٛہہ تبدیلی گژھان، مگر زمینٕچ کشش کہِ وجہ سۭتۍ گژھِ رفتارٕچ شدتس منٛز تبدیلی۔ رفتارس منٛز کُنہِ تہِ تبدیلی منٛز چھِ ایکسلریشن شٲمِل۔ ییٚلہِ تہِ کانٛہہ چیٖز زمینس کُن پٮ۪وان چھُ، تیٚلہِ چھُ ایکسلریشن شٲمِل آسان۔ یہِ سرعت چھُ زمینٕچ کشش ثقل کہِ قوت کہِ وجہ سۭتۍ گژھان۔ لہذا یِتھ ایکسلریشن چھِ کشش ثقل کہِ وجہ سۭتۍ ایکسلریشن بنان، تہٕ یہِ چھُ g سۭتۍ ظٲہِر گژھان۔ یِتھ کٔنۍ زن g چھُ ایکسلریشن، g ہُنٛد SI اِکایی چھُ ایکسلریشن سۭتۍ برابر۔ وۄنۍ کٔرِو أکِس کِنہِ پٮ۪ٹھ غور، یُس ماس m زمینس کُن پٮ۪وان چھُ، تہٕ یہِ آزاد زوال چھُ کشش ثقل کہِ وجہ سۭتۍ آسان۔ کشش ثقلُک قوت چھُ F برابر ہے g ضرب در m ضرب در m تقسیم بر d square کہِ ذریعہ دِنہٕ یِوان، تہٕ أسۍ چھِ گۄڈَے زانان زِ پیوَن وٲلۍ چیٖزن چھِ کشش ثقل کہِ وجہ سۭتۍ تیز رفتارُک تجربہٕ کران، یُس g سۭتۍ ظٲہِر چھُ گژھان۔ نیوٹن کہِ حرکت کہِ دوٚیمہِ قانوٗنس مطٲبق چھُ قوت ماس تہٕ ایکسلریشنٕچ پیداوار۔ لہذا کشش ثقل کہِ قوت F ہٕنٛز شدت چھِ چیٖز کہِ ہن۔ کمیت چھِ پیداوار تہٕ کشش ثقل کہِ وجہ سۭتۍ ایکسلریشنس برابر۔ یہِ مساوات آسان بناونہٕ سۭتۍ چھِ أسۍ g ہُنٛد قدر حٲصِل گژھان، یَتھ کشش ثقل چھِ ونان۔ ییٚتہِ m چھُ زمینُک ماس تہٕ d چھُ چیٖز تہٕ زمین کِس مرکزس درمیان فاصلہٕ۔ اگر چیٖز زمین کِس سطحس پٮ۪ٹھ یا اَتھ قریب چھُ، تیٚلہِ d چھُ زمین کہِ دِرس برابر r کہِ برابر۔ یِتھ کٔنۍ زمین کِس سطحس پٮ۪ٹھ یا اَتھ آس پاس چھِ چیٖزن خٲطرٕ کشش ثقل کہِ وجہ سۭتۍ ایکسلریشنُک تعین g، m تہٕ r کہِ قدرن تبدیل کٔرِتھ کرنہٕ یِوان، ییٚمہِ سۭتۍ زمینٕچ کشش ثقلٕچ سرعت تقریباً 9.8 میٹر فی سیکنڈ چھِ دِوان۔